ییٚتہِ اوس یہِ مکی زندگی ییٚلہِ ٲس حضرت رسول اکرم۔ کۄس زندگی؟ مکی۔ مکس منٛز اوس رسول اکرم صلی اللہ علیہ وسلم۔ اللہ اکبر۔ ییٚلہِ آیہِ، سبحان اللہ، سبحان اللہ۔ ابو جہل ییٚلہِ نہٕ وُتریووُے کُنہِ اندس، أمۍ کٔرے کم کم حربہٕ استعمال، لاسٹس تُل أمۍ قلم کاغذ۔ اَتی اوس یمنس منٛز شخص اکھ، أمِس اوس ناو حبیب یمنی۔ کیٛاہ اوسُس ناو؟ حبیب یمنی۔ أمۍ تُل قلم کاغذ، أمِس لیوٗکھُن خط، دوٚپنس، ییٚتہِ چھُ شخصا آمُت، یہِ چھُ دپان، بہٕ چھُس خۄداے سُنٛد نبی۔ ادٕ وۄنۍ، ہے، یہِ چھُ نبوتُک اعلان کران، بہٕ چھُسو خۄداے سُنٛد نبی۔ اچھا وۄنۍ، ہے، یہِ چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ سانٮ۪ن بُتن بُرٕ بل ونان۔ اچھا۔ ژٕ وَل سا۔ یہِ چھُ لیکھان ابو جہل حبیب یمنیس، یمنہٕ کِس بٔڑِس مٔہنِس۔ آو وۄنۍ حبیب یمنی، ووت اوٚت مکس منٛز۔ بُلاونووُن جناب رسول اکرم۔ صلی اللہ علیہ وسلم۔ ییٚلہِ کائناتُک تاجدار صلی اللہ علیہ وسلمس شیٚے سوٗزُن، کائناتُک نبی گوٚو صلی اللہ علیہ وسلم۔ حضرت ابو بکر صدیق دوٚپ، ابو بکر، مہمان چھُ آمُت، یمنہٕ پٮ۪ٹھ چھُ مہمان آمُت، ملاقات چھُ کرُن، ولا نیرو۔ ابو بکر تُل سۭتۍ کائناتٕکۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلمن۔ پکان پکان گٔے تہٕ وٲتۍ دربارس منٛز۔ حبیب یمنین ییٚلہِ سلامہ کٔر، یہِ تہِ اوس نہٕ ماننٕے۔ دوٚپُن، اے محمد ابن عبداللہ، اسہِ بوٗز تُہۍ چھِو ونان أسۍ چھِ نبی، اسہِ بوٗز تُہۍ چھِو کران نبوتُک اعلان چھُو کوٚرمُت، اسہِ بوٗز تُہۍ چھِو سانٮ۪ن بُتن بُرٕ بل ونان۔ دوٚپُن، اتھ منٛز کیٛاہ شک؟ میں اللہ کا پیارا نبی ہوں۔ دوٚپُن، مےٚ وَن، معجزٕ چھُیا کانٛہہ؟ چھُیا؟ کیٛاہ ہٲیوا تُہۍ کانٛہہ کمال آتھا، کانٛہہ جمال آتھا؟ دوٚپنس، حبیب یمنی، تو پوچھ، میں دکھاؤں گا۔ سبحان اللہ۔ کائناتُک تاجدار چھُنہٕ یورٕ کِہیٖنۍ وَنان۔ حبیب یمنی تہِ ووت واپس۔ دوٚپُن، اے محمد ابن عبداللہ، یۄس یہِ یعنی زوٗن چمکان چھِ آسمانس پٮ۪ٹھ، اتھ کر زٕ ٹُکرٕ، بہٕ مانتھ نبی۔ زٕ ٹُکرٕ۔ بہٕ مانتھ تیٚلہِ نبی۔ نبی رحمتُک کوٚر ارشاد۔ اکھ ٹُکرٕ گوٚو یپٲرۍ أکِس سایڈس، بیٛاکھ ٹُکرٕ گوٚو یپٲرۍ، یہِ گوٚو بیٚیِس سایڈس۔ دوٚپُن، نہ حظ، بہٕ مانتھ تیٚلہِ، ییٚلہِ یہِ بیٚیہِ رلہِ۔ نبی صٲبو کوٚر اشارٕ، یہِ رلے بیٚیہِ پانے۔ سبحان اللہ۔ آ، یہِ رلے بیٚیہِ پانے۔ دوٚپنس، وۄنۍ حظ چھُم بیٛاکھ سوال۔ دوٚپنس، مگر ژےٚ ووٚنُتھ نا گۄڈَے بہٕ کرٕ اَکُے سوال، دوٚیِم سوال کپٲرۍ گوٚو پٲدٕ؟ ژےٚ ووٚنُتھ گۄڈَے بہٕ کرٕ اَکُے سوال۔ اَکُے سوال، دوٚیِم سوال۔ ییٚلہِ نہٕ وۄنۍ حبیب یمنین مونُے، کائناتُک نبی فرماوان صلی اللہ تعالیٰ علیہ وسلم، اے حبیب یمنی والا، بوز، وۄنۍ نہ چھنہٕ چانہِ سوال کرنٕچ ضروٗرت کینٛہہ، وۄنۍ بوز سوال تہِ یورے، وۄنۍ بوز جواب تہِ یورے۔ سبحان اللہ۔ وۄنۍ بوز سوال تہِ یورے، وۄنۍ بوز جواب تہِ یورے۔ دوٚپُن، اے حبیب یمنی باسیو پننہِ جایہِ، أمِس کتہِ آسہِ پتہ؟ یہِ چھُ مکس منٛز روزان، بہٕ چھُس یمنس منٛز روزان، أمِس کتہِ آسہِ میانہِ سوالٕچ جواب پتہ؟ مگر أمِس ما اوس پتہ یہِ چھُ سُہ نبی؟ وما هو على الغيب بضنين۔ یہِ چھُ غٲب دان، یہِ چھُ غٲب زانن وول۔ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم فرمونس، حبیب یمنی، وۄنۍ بوز پنُن سوال تہِ یورے تہٕ جواب تہِ یورے۔ دوٚپُن، ٹاٹھہِ نبی، وَن حظ ییٚلہِ وۄنۍ وَنُن چھُے۔ دوٚپنس، ژےٚ چھے خۄدایَن کوٗر دِژمٕژ، تٔمِس نہ چھِ نرے کُنہِ، نہ چھُس چشمن گاشے کُنہِ، نہ چھِ ہٮ۪کان کھورن پٮ۪ٹھ پٔکِتھٕے۔ ژٕ چھُکھ دپان سۄ گٔژھ ٹھیٖک گژھٕنۍ۔ اے حبیب یمنی، کلمہ پڑھ کے جاؤ، نیر، چانہِ کورِ ہا میلیو شفا۔ سبحان اللہ۔ چانہِ کورِ میلیو۔ مکس منٛز چھُ زانان یہِ ملکہِ یمنٕچ خبر جناب رسول اکرم صلی اللہ تعالیٰ علیہ۔ اچھا، حبیبِ یمنی درٛاو، کلمہ رسول پوٚرُن صلی اللہ علیہ وسلم۔ آیا بدل غرض، مگر کلمہ پڑھ کے چلا گیا۔ اتی ییٚلہِ گرٕ ووت، یمنس منٛز ووت، اتہِ دِژٕن گرٕکِس دروازس دستک۔ کیٛاہ دِژٕن؟ دستک۔ اور چھس آواز یِوان، بابا رُک جا، میانہِ بابا قرار کر، میانہِ بابا ٹھہراو کر۔ ییٚلہِ واریاہ کال گوٚو تہٕ کوٗر درٛایہِ دروازٕ ترٛاونہِ۔ ییٚمہِ کورِ نہٕ گاشی اوس، ییٚمِس کورِ نہٕ اَتھے ٲسۍ، ییٚمِس کورِ نہٕ یعنی پکان تہِ اوس کِہیٖنۍ، یِم ٲسۍ ترٛیٚشوَے نقل کورِ منٛز تہٕ یِہوٚے کوٗر درٛاے پکان پکان۔ دروازٕ ترٛووُن مٲلِس، مٲلۍ ترٛٲونَس نظرہ، دوٚپنَس، میٛانہِ کورِ، مےٚ وَن ژےٚ نَے اوسُے چشمن گاشہِ تہٕ گاش کتہِ آو؟ ژٕ نَے ٲسٕکھ پکنٕے تہٕ پٔچِکھ کپٲرۍ؟ ژےٚ نَے اوسُے اَتھے کُنہِ، ژٕ ٲسٕکھ اپاہِج تہٕ اَتھن ہٮ۪س کپٲرۍ آو؟ دوٚپنَس، ییٚلہِ کوٗر نٮ۪بر درٛاے میٛانہِ جوانا، یہِ کوٗر یہِ ما ٲس کتھ تہِ کرنٕے، أمِس ما اوس گاش تہِ؟ ییٚلہِ کوٗر نٮ۪بر درٛاے، یہِ درٛاے پران، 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 لا الہ الا اللہ محمد رسول اللہ۔ نعرہ رسالت، نعرہ حیدری، اسلام، ہم نبی کے، ہم نبی کے، پیارے نبی کے۔ ییٚلہِ وۄنۍ کوٗر نٮ۪بر درٛاے تہٕ کلمہٕ پران پران درٛاے، حبیبِ یمنی ووٚن پننہِ کورِ، دوٚپنَس، کورِ، مےٚ وَن یہِ گاش کتہِ آو؟ یہِ اپاہِجی کتہِ گٔے دوٗر تہٕ زنٛگن کھورن پٮ۪ٹھ کپٲرۍ چھکھ پکان؟ مگر یہِ کلمے پران چھکھ، یہِ کٔمۍ پرنووُکھ؟ دوٚپُن، میانہِ بابا، ییٚمۍ ژٕ کلمہٕ پرنوونکھ، تٔمی ہا پرنووُس بہٕ تہِ کلمہٕ۔ سبحان اللہ۔ ییٚمۍ ژٕ پرنووُکھ، تٔمی پرنووُس۔ مگر مول ووٚتھُس واپس، دوٚپ، نہ گوٚبرو، ہتا میٲنۍ کوٗری، مے پیوٚو مکہ لارُن، تتی پیوٚم کلمہٕ پرُن۔ اے میٲنۍ گوٚبرا، مگر مجھے بتا، تجھے کون کلمہ پڑھانے آیا؟ دوٚپُن، میانہِ بابا، ییٚلہِ ہا ژٕ مکہ منٛز واپس درٛاکھ کلمہٕ پٔرِتھ۔ دوٚپُن، آ گوٚبرا درٛاسے، مگر ژٕ کٔمۍ پرنٲوکھ؟ دوٚپُن، مےٚ تہِ وُچھ خوابس منٛز بُزرگ اکھ۔ سبحان اللہ۔ مےٚ تہِ وُچھ خوابس منٛز بُزرگ اکھ، تابان روے، چمکوُن روے، یُتھ روے بولانا چھُنہٕ مےٚ زانٛہہ وُچھمُتُے، یُتھ خوٗبصوٗرت چھُم زانٛہہ کانٛہہ وُچھمُتُے۔ دوٚپُن، گوٚبرا کلمہٕ پَر۔ مول درٛاوُے کلمہٕ پٔرِتھ واپس۔ اے گوٚبرا، ژٕ تہِ پَر کلمہٕ۔ دوٚپُن، بابا، ییٚلہِ از تتہِ کلمہٕ پٔرِتھ درٛاکھ، مےٚ تہِ آو سُے نبی خوابس منٛز، مجھے بھی اس نے کلمہ پڑھایا، بیٚیہِ آو پھِرنوونم پنُن دستِ مبارک، مےٚ آو چشمن تہِ گاش، میٲنۍ اتھٕ تہِ گٔے ٹھیٖک، میٲنۍ کھۄر تہِ گٔے ٹھیٖک، بیٚیہِ پرنووُس کلمہٕ جناب محمد رسول اللہ۔